یہِ چھُ اَتہِ پُزِشن۔ ییٚلہِ بہٕ وَنہٕ تۄہہِ کاوُنٛٹ نمبر 2، اس کے بعد تۄہہِ چھُو کَرُن بۄن کُن لٮ۪مُن، بۄن کُن لٮ۪مُن۔ یہِ چھِ کَلَس پٮ۪ٹھ اَتھٕ تھاوٕنۍ۔ یہِ چھُ مُفیٖد ایٚگزرسایز۔ آ، تو بہٕ وَنہٕ ییٚمہِ سۭتۍ خٲطرٕ تۄہہِ۔ بِلکُل، بِلکُل۔ وٕچھ سا کیٛاہ چھُ کَرُن۔ 16 کاوُنٛٹ چھِ یِم آسان۔ ییٚمہِ سۭتۍ خٲطرٕ گۄڈٕنِچ ایٚگزرسایز شروٗع کر، شروٗع کر۔ 1، 2، 2س پٮ۪ٹھ گوٚو یہِ بیٚیہِ کوٚت؟ بۄن، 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 بۄن۔ آ، کمرس آسہِ پرابلم، سۄ گژھِ سیل۔ 3، واتہِ یہِ بیٚیہِ پوٗشرس پٮ۪ٹھ۔ ژوٗرِم، ساودھان۔ ژوٗرِم پٮ۪ٹھ ساودھان۔ آوا ژےٚ سمجھ؟ بیٚیہِ، وۄنۍ کر یہِ 16 کاوُنٛٹن منٛز، 16 کاوُنٛٹن منٛز خٲلی ییٚمہِ سٕنٛدِ خٲطرٕ، اَمہِ پتہٕ کٔرِو تُہۍ۔ تو پہلی ایٚگزرسایز، بیٹھے بیٹھے، ایک ساتھ شروع کریں گے، شروع کر، 1، 2، 3، 4، 5، 6، 7، 8، 8، 7، 6، 5، 4، 3، کراس تھم۔ کراس تھم چھُ، تھم چھِ أسۍ وَنان، یہِ چھُ مراٹھی لفظ، کیٛازِ یِم ایٚگزرسایزٕ زیادٕ گژھان مہاراشٹرس منٛز۔ تھم چھُ وَنان رُکو، تھم چھِ أسۍ وَنان رُکو۔ اَمہِ پتہٕ گژھِ یہِ دوٚیِم ایٚگزرسایز، دوٚیِم ایٚگزرسایز خٲلی کٔمۍ سٕنٛدِ خٲطرٕ؟ ییٚمہِ سٕنٛدِ خٲطرٕ۔ تُہۍ تھٲیِو نظر۔ سٲری کَرن شروٗع، اگر نہٕ کٲنٛسہِ ڈِفالٹ آسہِ، یہِ چھُ اَمہِ موٗجوٗب، تُہۍ تھٲیِو أمِس نظر، یہِ کَرِ، یہِ کٔرِو تُہۍ تہِ۔ بَڑٕ مُفیٖد تُہٕنٛدِ صحت خٲطرٕ۔ تہٕ گۄڈٕنِچ ایٚگزرسایز۔